بڑٮ۪ن نِشٲنی منٛز کوٚرُکھ خطرناک، ساروی کھۄتہٕ بوٚڑ نِشٲنی بیان۔ فرمووُکھ، ییٚلہِ دجال سُنٛد ظہوٗر گژھِ۔ أڑۍ چھِ وَنان جلاد، جلاد چھُنہٕ کینٛہہ، یہِ چھُ دجال۔ فرمووُکھ، ییٚلہِ دجال سُنٛد ظہوٗر گژھِ، یہِ کوٚرُکھ بڑیو نِشٲنیو منٛز بیان۔ ساروی کھۄتہٕ بٔڑ نِشٲنی محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ فرماوان حضرت حذیفہ بن یمان رضی اللہ عنہ، فرمان رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، دجالس، ییٚتہِ چھِ دپان کانٛہہ انسان دجالس آسہِ اَکٲے أچھ، دجالس آسن دۄنوَے أچھ، مگر تٔمِس آسہِ اکھ أچھ کٲنی پہن۔ اگر اَسہِ اکھ انسان دَچھِ پھوٚل انہِ پتھے أچھ نِش، أمِس چھِ باسان ییٚتہِ پھٔٹمٕژ أچھ۔ یِتھے پٲٹھۍ آسہِ دجالس پھٔٹمٕژ اکھ أچھ۔ فرمووُکھ، ییٚلہِ دجال یِیہِ، اکھ آسہِ أمِس، یہِ آسہِ کانا، یہِ آسہِ ٹون آسہِ، اور أمِس آسن زیادٕ مَس، أمِس آسہِ زیادٕ مَس أمِس دجالس۔ اَمہِ پتہٕ فرمووُکھ، أمِس آسہِ جنت تہِ اَکہِ طرفہٕ سۭتۍ، أمِس دجالس آسہِ جہنم تہِ اَکہِ طرفہٕ سۭتۍ۔ فرمووُکھ، یُس أمِس جنت آسہِ، یہِ آسہِ جہنم۔ یُس أمِس جنت آسہِ، یہِ آسہِ جہنم۔ یُس أمِس جہنم آسہِ، یہِ آسہِ جنت۔ فرمووُکھ، أمِس آسہِ دۄن یِمن أچھن درمیان لیکھِتھ کافر، مگر یہِ مُسلمان آسہِ، یُس مومِن آسہِ، ییٚلہِ أمِس کُن یہِ نظر ترٛایہِ، یہِ مومِن مُسلمان، یہِ پرٛزنایہِ دوٗرے، یہِ چھُ دجال۔ کیٛازِ دجال کرِ ہا دعویٰ، بہٕ چھُسو رۄب۔ مگر یُس یہِ مومِن آسہِ، یہِ دَپہِ، یہِ چھُ میون رۄب، میون رۄب چھُ حضرت اللہ جل جلالہ جل شانہ۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرمان، ما بین خلق آدم الی قیام الساعة خلق۔ فرماوان ٲسۍ آدم صٲبنہِ پٮ۪ٹھ علیہ الصلوۃ والسلام، آدم صٲبنہِ پٮ۪ٹھ برابر قیامتس تام دجالس ہیوٗ بوٚڑ انسان نہ چھُ آمُت کانٛہہ تہٕ نہ یی کانٛہہ۔ تیوٗتاہ آسہِ دجال بوٚڑ۔ مگر فرمووُکھ، دجال گژھِ پرٛٮ۪تھ کُنہِ شہرس اندر دٲخل، سوائے مکہ مکرمہ، اور دجال گژھِ نہٕ مکہ مکرمہ تہٕ مدینہ منورہس اندر گژھِ نہٕ یہِ دٲخل۔ اَڑٮ۪ن رِوایتن کوٚرمُت حضرت انس کران بیان رضی اللہ تعالیٰ عنہ۔ فرماوان، دجال گژھِ پرٛٮ۪تھ کُنہِ شہرس اندر، الا مکہ والمدینہ، سوائے مکہ تہٕ مدینہ اندر۔ مگر أڑۍ رِوایتہٕ چھِ تِم تہِ فرماوان، دجال نہ گژھِ بیت المقدسس اندر دٲخل اور نہ گژھِ جبل طورس پٮ۪ٹھ دٲخل۔ یِمن دۄن جاین تہِ گژھِ نہٕ یہِ دجال دٲخل۔ یہِ چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ سوال، دجال کۭتِس کالس روزِ؟ دجال روزِ ٹوٹل یتھ رویہِ زمینس پٮ۪ٹھ 40 دۄہن۔ یُس دجال آسہِ، یہِ روزِ 40 دۄہن، روزِ ٹوٹل یتھ زمینس پٮ۪ٹھ۔ مگر رسول اکرم صلی اللہ علیہ وسلم چھُ بیان فرماوان، ییٚلہِ دجال رویہِ زمینس پٮ۪ٹھ یِیہِ، گۄڈٕنیُک دۄہ آسہِ برابر 1000 ؤرین برابر۔ اکھ دۄہ آسہِ 1000 ؤرین برابر۔ اَمہِ پتہٕ فرمووُکھ، ییٚلہِ دجال رویہِ زمینس پٮ۪ٹھ قدم ترٛاوِ، اکھ دۄہ آسہِ 1000 ؤرین برابر، دوٚیِم دۄہ آسہِ أکِس رٮ۪تس برابر، ترٛیٚیِم دۄہ آسہِ أکِس ہفتس برابر، یِم باقٕے دۄہ چھِ تِم آسن عام دۄہن برابر۔ یہِ چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور بچنہٕ خٲطرٕ أسۍ کرو انتظار۔ اکھ انسان اگر دپہِ، بہٕ ہسا گوٚژھُس بچُن ییٚمہِ دجال سٕنٛدِ فتنہٕ تل، رسول اکرم صلی اللہ علیہ وسلم چھُ فرمان، صحیح مسلم، حدیث نمبر 809، فرماوان حضرت ابو درداء رضی اللہ تعالیٰ عنہ، فرمان، اگر تۄہہِ منٛز کانٛہہ یژھان چھُ مےٚ گوٚژھ اللہ سبحانہ و تعالیٰ دجال سُنٛد فتنہٕ نِش دیُن نجات، سُہ انسان کیٛاہ کرِ کٲم؟ سُہ انسان آسہِ سورۃ الکہف، زٕ رِوایتہٕ چھِ، زٕ رِوایتہٕ۔ رسول اکرم صلی اللہ علیہ وسلم فرمان، اگر تۄہہِ منٛز یژھان چھُ کانٛہہ مےٚ گوٚژھ اللہ سبحانہ و تعالیٰ امہِ دجال سٕنٛدِ فتنہٕ نِش دیُن نجات، اکھ آسہِ سُہ یا کرِ سُہ حفظ سورۃ الکہفٕچ گۄڈٕنِچ 10 آیتہٕ۔ بیٛاکھ رِوایت، اگر اکھ انسان تۄہہِ منٛز یژھان چھُ مےٚ گوٚژھ اللہ سبحانہ و تعالیٰ امہِ دجال سٕنٛدِ فتنہٕ نِش نجات دیُن، یا کرِ سُہ گۄڈٕنِچ 10 آیتہِ کریمہ حفظ، نتہٕ کرِ ٲخری آیتہِ کریمہ 10 حفظ۔ اگر اکھ انسان یِم 10 آیتہِ کریمہ حفظ کرِ، أمِس دی امہِ دجال سٕنٛدِ فتنہٕ نِش نجات ذاتِ پاکہِ حضرت اللہ۔